بہٕ پَرٕ اَکھ اَکھ لایِن، تُہۍ تھٲیزیو اَصٕل پٲٹھۍ دھیان۔ تہٕ اگر تۄہہِ کاپی پٮ۪نسَل اَتٮ۪س چھُ، تیٚلہِ تُلِو پٮ۪نسَل کاپی تہٕ لیکھِو اَکھ اَکھ لایِن۔ دوست چھِ دُنیاہَس منٛز واریاہ کم آسان۔ حقیٖقی دوست گوٚو سُہ، یُس مُشکِل وقتہٕ وِزِ درکار یی۔ بہٕ بیٚیہِ اَکہِ پھِرِ، دوست چھِ دُنیاہَس منٛز واریاہ کم آسان۔ حقیٖقی دوست گوٚو سُہ، یُس مُشکِل وقتہٕ وِزِ درکار یی۔ درکار گوٚو بکار یُن۔ یہِ مدِ نظر تھٲوِتھ چھُ مےٚ اکھ رُت دوست مُنتخب کوٚرمُت۔ یہِ مدِ نظر تھٲوِتھ چھُ مےٚ اکھ رُت دوست مُنتخب کوٚرمُت، یُس پٔزۍ پٲٹھۍ دوست وننُک حقدار چھُ۔ یُس پٔزۍ پٲٹھۍ دوست وننُک حقدار چھُ۔ تس چھُ ناو ذیشان۔ ذیشان تہٕ بہٕ چھِ ٲٹھمہِ جمٲژ پران۔ یہِ چھُ واریاہ شریٖف تہٕ أمیٖر گَرُک۔ أمِس چھُ مول ڈاکٹر۔ أسۍ دۄشوَے چھِ أکسٕے گامَس منٛز روزان تہٕ سکوٗل تہِ چھِ اِکوَٹہٕ گژھان۔ میون مول موج چھُ أمِس میانہِ کھۄتہٕ زیادٕ رچھان۔ اگر بہٕ کُنہِ وِزِ بٮ۪مار چھُس آسان تہٕ سکوٗل چھُس نہٕ ہٮ۪کان گٔژھِتھ، تورٕ یِوُن چھُ مےٚ یہِ سٲرٕے کٲم ہاوان۔ میون دوست چھُ پانٛژھ وقت نٮ۪ماز پران۔ یہِ چھُ پرٛٮ۪تھ ؤری سکوٗلس منٛز فٔسٹ یِوان۔ اگر مےٚ کُنہِ وِزِ رۄپیَن ہٕنٛز حاجت چھُ پٮ۪وان، تَمہِ وِزِ چھُ مےٚ یِہوٚے مدد کران۔ مےٚ چھُ فخر زِ مےٚ چھُ یُتھ دوست۔ بہٕ چھُس خۄدا صٲبَس کُن لَچھِ بوٚد شُکُر پَران تہٕ دُعا منٛگان زِ میون دوست تھاوُن وارٕ کار تہٕ بخیر عافیت۔ آمیٖن۔ شُکریہ۔